تہٕ یہِ چھِ وٕنکیٚنَس آشرم آمٕتۍ شرٛدھالوٗ نوید کرنہِ خٲطرٕ۔ ییٚتٮ۪ن چھِ فاقہٕ بَتہٕ کھٮ۪وان سٲری۔ یِتھ کٔنۍ تۄہہِ پتہ چھُو، آز چھِ ماگہٕ پُنِم، یَتھ أسۍ کاوٕ پُنِم تہِ چھِ وَنان۔ اَمہِ دۄہ چھِ أسۍ سٲری کٲشِرۍ گَرَس منٛز تٔہَر یا کھٮ۪ژٕر بَناوان، پَتہٕ چھِ گَرِ چھَتَس پٮ۪ٹھ ترٛاوان۔ تہٕ وَنان چھِ أسۍ اَکھ کٲشُر بٲتھ اَمہِ دۄہ ضروٗر، سُہ گوٚو، "کاوٕ بَٹہٕ کاوو، کھٮ۪ژرے کاوو، گنٛگہٕ بَل شرانا کٔرِتھٕے، گُرِٹہِ میٚژِ ٹیٚکا کٔرِتھ، وَلہٕ سانہِ نَوِ لَرِ دال بَتہٕ کھیٚنہِ۔" اَمہِ دۄہ چھِ أسۍ کاوَن آواہن کران کہِ تِم یِن سٲنِس گَرَس منٛز تہٕ کٔرِن پرٛشاد، کیٛازِکہِ کاو چھُ اَکھ سُہ ذٔریعہٕ یِوان ماننہٕ سٲنِس یَتھ منٛز کہِ یُس زَن سانٮ۪ن پیٚترَن تانٮ۪تھ یہِ واتناوان چھِ۔ مےٚ ؤنۍزیو ضروٗر کمنٹ سیکشنَس منٛز، کیٛاہ تُہۍ تہِ چھِوا یہِ کٲشُر بٲتھ وَنان اَمہِ دۄہ ضروٗر؟ وٕنکیٚنَس چھَس بہٕ گوپی ناتھ آشرم، ییٚتہِ زَنہٕ پوٗرٕ رٮ۪تَس، ماگہٕ کِس رٮ۪تَس اوس ہَوَن چَلان۔ اَتھ مُتعلِق پرٛژھٕ بہٕ یِمَن ڈاکٹر سُشیٖل جی یَس کہِ یِم پوٗرٕ ماگُک رٮ۪تھ چھِ یہِ، اَمیُک مُطٲبِق کینٛژھا ؤنۍتَن یِم۔ یہِ مہراج چھُ بھگوان سُنٛد اکھ انوگرہ تہٕ جگتھمبایہِ ہُنٛد اکھ انوگرہ اکھ۔ کٔشیٖرِ منٛز تہِ ٲسۍ ماگس منٛز جگتھمبایہِ ہٕنٛز پرکرما کران۔ شارِکایہِ أنٛدۍ أنٛدۍ ٲسۍ سٲری گژھان، سٲری لۄکٕٹۍ بٔڑۍ ٲسۍ کران پرکرم۔ ماگُک رٮ۪تھ چھُ یِوان ساروی کھۄتہٕ وۄتھن ماننہٕ۔ یُس یہِ ییٚمہِ رٮ۪تہٕ، یہِ 2025 یُس ماگُک رٮ۪تھ چھُ، یہِ چھُ سٮ۪ٹھاہ اُتم۔ کیٛازِ؟ اَتھ منٛز چھُ اکھ سُہ پرو اکھ یُس 144 وُہٕرۍ آو۔ اچھا۔ سانہِ زندگی منٛز چھُ ساروی کھۄتہٕ بوٚڑ چیٖز کہِ 144 وُہٕرۍ آو مہا کُمبھ۔ آز چھِ أسۍ وٕچھان کرورو بٔدۍ لوٗکھ، یِمو زَن بھگوان سٕنٛز تَتہِ اَتھ ترٛوینی منٛز شرٛان کوٚر۔ یِم یَتھ رٮ۪تَس بھگوان سٕنٛدِس دربارَس منٛز صُبحَس 4 بَجہِ پٮ۪ٹھٕ لوٗکَن ہُنٛد یُن، پنچستھلی، مہا، بیٚیہِ کیٛاہ چھِ وَنان، مہمنا ستوتر، ماگھ مالا، بیٚیہِ کیٛاہ چھِ وَنان، بھگوت گیتا کٲشِر پٲٹھۍ، ہِندی، بیٚیہِ کیٛاہ، سنسکرت پٲٹھۍ، یہِ اُچارن اوس سپدان۔ تہٕ پوٗرٕ رٮ۪تَس اوس پوٗرٕ چلان۔ رٮ۪تَس ہَتہٕ بٔدۍ ڈِووٹی یِوان، پتہٕ پرشاد گرہن کران۔ آز سپدیو یہِ پوٗرنا۔ اچھا۔ اَمِچ پوٗرن آہُتی سپدے۔ تہٕ بیٚیہِ یِم ڈِووٹی اَسہِ مہاکُمبھس منٛز ٲسۍ گٲمٕتۍ، تِم آیہِ، تِمو اوٚن تورٕ نوید، تِمو اوٚن تورٕ امرت۔ سُہ امرت چٮ۪و ییٚتہِ ساروٕے لوٗکو صُبحنس۔ اَسہِ باسیو یا پانَس چھوٚکُکھ، اَسہِ باسیو أسۍ تہِ چھِ تَتھ مہاکُمبھس منٛز گٔے شٲمِل۔ سرٛان کرنہِ۔ بھگوان سٕنٛدِس دربارس منٛز رٮ۪تس برابر یہِ ماگُک یہِ کاریکرم چلاوُن، یہِ تہِ چھُ مہاکُمبھس برابر۔ کیٛازِ یِم نہٕ تور گٔے، تِمو کوٚر باضٲبطہٕ یہِ آباس کہِ أسۍ چھِ مہاکُمبھس منٛز سرٛان کران۔ شٲمِل۔ اس لہذا آز موٚنگ اَسہِ پننہِ جاتی خٲطرٕ، بھارت ورشہِ خٲطرٕ، سٲرسٕے زگتہٕ خٲطرٕ، کلیانہٕ خٲطرٕ، یِمن سارنٕے دیوی دیوتاہن، یِمن اَسہِ آہُتی دِژ، بیٚیہِ بھگوان جی یس۔ آز چھِ ماگہٕ پُنِم، اَتھ ماگہٕ پُنِم مُتعلِق ؤنۍتو تھوڑا سا سانٮ۪ن وٕچھن والٮ۪ن۔ کیٛاہ وَنو؟ یہِ گوٚو ساروی کھۄتہٕ بوٚڑ پرو۔ یہِ چھُ ییٚمہِ ماگُک کلمِنیشن۔ اَتھ آز چھِ سُہ، أسۍ ٲسۍ تَتہِ کٔشیٖرِ بَناوان سُہ کاو پُنِم، أسۍ ٲسۍ وَنان کاو پُنِم تہِ۔ کیٛازِ؟ أسۍ ٲسۍ کاوَس آز کھیٛاوناوان، کیٛاہ کھیٛاوناوان ٲسۍ أسۍ؟ ژٔر بَناوان، پَتہٕ دِوان تَتھ نٮ۪بَر۔ یِم اَسہِ یِم تہِ پَرو یَتھ ماگَس منٛز یِوان چھِ، اَسہِ مَنٲوۍ تِم سٲری ییٚتہِ۔ اَمِچ سِگنِفِکَنس کیٛاہ چھِ؟ ژوٗرِ سپتمی آیہِ، ٲٹھم آیہِ، ماگھ ٲٹھم آیہِ، بھیشم ایکادشی آیہِ، ہاں؟ شِو ژتُردشی ہُنٛد دۄہ شِو ژتُردشی ہُنٛد دۄہ، یِم چھِ ماگسٕے منٛز یِوان۔ ہاں؟ یِم کٔرۍ اَسہِ سارنٕے ورنن، سارنٕے، کیٛازِ یہِ یۄس یہِ پرمپرا چھِ، یہِ گژھِ سانٮ۪ن لۄکٹٮ۪ن تہِ برونٛٹھ پکٕنۍ۔ بھگوان جی آشرم چھُ ہر کُنہِ جایہِ اَمِچ سٮ۪ٹھاہ کوٗشِش کران کہِ سٲنۍ پرمپرا، سون بٔٹِل، سون یُس کلچر چھُ، یہِ گژھِ روزُن زِندٕ روزُن۔ زِندٕ روزُن۔ نمسکار۔